اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ I am Khurshid Ahmed, Government Primary School, Daripura, Lalpura, Zone Sogam. The topic which I am going to teach you is some basic points of our health services. پیارے بچو، مےٚ پرنو تۄہہِ اوترٕ لیسن اکھ، یتھ ناو اوس our health services. اور تتھ منٛز آیہِ کینٛہہ بیسک پوینٹس۔ تِم بیسک پوینٹس کرو أسۍ ییٚتَس ایلابریٹ۔ بہٕ کرٕ تۄہہِ ییٚتَس تِم کوٗشِش سمجھاونٕچ، انشاءاللہ تۄہہِ یِیو اصل پٲٹھۍ سمجھ۔ گۄڈنیُک بیسک پوینٹ اوس یتھ منٛز، When is World Health Day celebrated؟ یعنی دُنیاہس منٛز کر چھِ یِوان صحتُک دۄہ مناونہٕ؟ World Health Day is celebrated on 7th of May every year. دُنیاہس منٛز چھِ یِوان صحتُک دۄہ پرٛٮ۪تھ ؤری 7 مے مناونہٕ۔ گوٚو حظ کلیئر یہِ؟ دوٚیِم پوینٹ آو یتھ منٛز فرسٹ ایڈ باکس، یعنی فرسٹ ایڈ باکس کیٛاہ گوٚو؟ پیارے بچو، first aid kit is a bag containing basic medical supplies that are designed to be used on someone who is injured or who suddenly become ill. یہِ فرسٹ ایڈ باکس چھُ اکھ کِٹ اکھ آسان، اتھ منٛز چھِ، یہِ چھُ اکھ، مٲنۍتو بیگ اکھ، اتھ منٛز چھِ کینٛہہ دوا آسان اَسہِ تھوٚومُت، کینٛہہ چیٖز آسان تھٲومٕتۍ، اور تِم چیٖز چھِ أسۍ کر کران استعمال تہٕ کٔمِس شخصس کران أسۍ استعمال؟ اگر کانٛہہ شخص اچانک بٮ۪مار گژھِ، تٔمِس چھِ کران أسۍ استعمال تَمہِ منٛز تِم آیٹمٕز، یا اگر کانٛہہ زخمی گژھِ، تٔمِس چھِ کران أسۍ تِم آیٹم استعمال، یِم أسۍ اَتھ منٛز تھٲومٕتۍ چھِ آسان۔ وۄنۍ ؤنِو تُہۍ، اَتھ فرسٹ ایڈ باکسَس منٛز کَم کَم آیٹم چھِ آسان اَسہِ تھٲومٕتۍ؟ پیارے بچو، اَتھ منٛز چھِ آسان اَسہِ تھوٚومُت اَکھ بنڈیج، اَتھ منٛز چھِ آسان اَسہِ تھوٚومُت کاٹن، اَتھ منٛز چھِ آسان تھوٚومُت اَسہِ آیڈیٖن، یا ؤنۍتوس بیٹاڈیٖن، اَتھ منٛز چھِ آسان تھوٚومُت اَسہِ سیٖزر، یَتھ أسۍ پیارے بچو کینچی چھِ وَنان، اور اَتھ منٛز چھِ اَسہِ تھوٚومُت کینٛہہ پیرسٹمال ٹیبلِٹ آسان تھٲومٕتۍ، اَتھ منٛز چھِ اَسہِ باقٕے باقٕے کینٛہہ آیٹم آسان تھٲومٕتۍ، اور یِم آیٹم چھِ أسۍ اَمہِ وقتہٕ استعمال کران تہٕ ییٚمہِ وقتہٕ کانٛہہ اچانک زخمی گژھِ یا اچانک بٮ۪مار پیٚیہِ، تہٕ تَمہِ پَتہٕ چھِ أسۍ تُلان یِہوٚے پیشَنٹ، واتناوان چھُس ڈاکٹرَس نِش تہٕ پَتہٕ تٔمِس ڈاکٹر سُہ پرٛاپرلی علاج کران۔ اَمہِ پَتہٕ آو ترٛیٚیِم پویِنٛٹ اَسہِ پیارے بچو، سب سینٹر۔ سب سینٹر کیٛاہ گوٚو؟ یہِ sub centre, it has been opened where the population is about 5000. یہِ چھُ یِوان تَتھ جایہِ کھولنہٕ یَتھ جایہِ پاپُلیشَن، یَتھ جایہِ لوٗکھ آسَن نِیَر ایباوُٹ 5000۔ اور اَتھ سب سینٹرَس منٛز کیٛاہ کیٛاہ چھِ آسان پیارے بچو؟ اَتھ سب سینٹرَس منٛز چھِ آسان اَکھ میل تہٕ بیٚیہِ اَکھ فیمیل ؤرکَر۔ یِہٕنٛز کٲم کیٛاہ چھِ آسان؟ یِہٕنٛز کٲم چھِ آسان، یُس یِمَن ہیٚلٕتھ رِلیٹِڈ ؤرٕک چھِ آسان تَتہِ، اور تِم چھِ یِم بخوٗبی تَتہِ انجام ہٮ۪کان دِتھ، تاکہِ پَتہٕ چھِنہٕ یِم فار فٕلنٛگ ایریاہَن منٛز لوٗکھ چھِ بَسان، تِمَن چھِنہٕ تَتہِ پَتہٕ سفر ہٮ۪کان تِم کٔرِتھ کینٛہہ، تِمَن چھِنہٕ کُنہِ تہِ قٕسمُک کانٛہہ تہِ مُشکِلات گژھان پیارے بچو۔ اَمہِ پَتہٕ آو بیٛاکھ پویِنٛٹ اَسہِ، پرٛایمری ہیٚلٕتھ سینٹر۔ بیٚیہِ پرٛایمری ہیٚلٕتھ سینٹر کَتہِ چھِ گژھان؟ It has been opened in rural areas. یہِ چھِ تِمَن دیہاتی علاقَن منٛز یِوان لَگاونہٕ، where the population is about 30,000، ییٚتہِ نِیَر ایباوُٹ 30,000 لوٗکھ آسان بَسان۔ اور اَتھ پرٛایمری ہیٚلٕتھ سینٹرَس منٛز کیٛاہ چھُ آسان؟ There is a doctor, a nurse, a technician and there is a small laboratory. اَتہِ چھُ آسان اَکھ ڈاکٹر چھُ آسان، پیارے بچو تۄہہِ چھُ وٕچھمُت ڈاکٹر، اَتہِ چھُ آسان اَکھ نٔرٕس تہِ، سُہ تہِ چھُو تۄہہِ وٕچھمٕژ، اَتہِ چھُ آسان اَکھ ٹیکنیشَن تہِ، اَتہِ چھُ آسان لیبارٹری تہِ، لیبارٹری منٛز چھُ آسان ٹیکنیشَن، تہٕ یِم مُلٲزِم چھِ آسان اَتھ پرٛایمری ہیٚلٕتھ سینٹرَس منٛز۔ مگر پیارے بچو، یَتھ منٛز آو ڈاکٹر، بہٕ وَنمو تۄہہِ ڈاکٹر کیٛاہ چھِ کَران، یَتھ منٛز آیہِ نٔرٕس، اور أمۍ سٕنٛز کٲم تہِ وَنہٕ بہٕ، بہٕ وَنہٕ، یَتھ منٛز آیہِ لیبارٹری، اور اَمہِ لیبارٹری ہُنٛد تہِ وَنہٕ بہٕ تۄہہِ اَتھ منٛز کیٛاہ کیٛاہ چھِ یِوان کَرنہٕ۔ پیارے بچو، doctor is a person who treats the patient. Doctor چھُ آسان سُہ اِنسان یُس بٮ۪مارَن علاج چھُ کَران۔ اور نٔرٕس کُس چھِ آسان؟ نٔرٕس چھِ لُک آفٹر the patient. Doctor چھِ لیکھان أمِس دَوا، پَتہٕ یا اِنجَکشَن چھُس لیکھان، پَتہٕ چھِ نٔرٕس یِوان اور نٔرٕس چھِ أمِس اِنجَکشَن کَران، بیٚیہِ چھِس وَنان، ہے، یِتھ پٲٹھۍ کَرُن چھُ اِستعمال یہِ دَوا، یِتھ پٲٹھۍ چھُ ژےٚ کَرُن یہِ اِستعمال دَوا، تاکہِ بٮ۪مار چھُ ہٮ۪کان آرام سان ٹھیٖک گٔژھِتھ۔ اَمہِ پَتہٕ آو ٹیکنیشَن۔ اور ٹیکنیشَن سٕنٛز کٲم کیٛاہ چھِ آسان؟ ٹیکنیشَن سٕنٛز کٲم چھِ آسان ٹیسٹ کَرٕنۍ لیبارٹری منٛز۔ اور لیبارٹری منٛز کٕمَن کٕمَن چیٖزَن چھِ أسۍ ٹیسٹ کَران پیارے بچو؟ یوٗریٖن، یعنی لۄکُٹ پِشاب، سٹوٗل، یعنی بوٚڑ پِشاب، سپیوٗٹم، یعنی تھۄکھ، اینڈ بٕلڈ یا خوٗن آف پیشَنٹس آر ٹیسٹڈ۔ اور یِمَن چیٖزَن چھِ أسۍ یِوان ٹیسٹ کَرنہٕ اَتھ لیبارٹری منٛز۔ اَمہِ پَتہٕ آو پیارے بچو بیٛاکھ پویِنٛٹ اَکھ، یَتھ وَنان چھِ أسۍ CHC، یعنی community health centre. Community health centre کیٛاہ گوٚو پیارے بچو؟ کٔمنِٹی ہیٚلتھ سینٹر کَتہِ چھِ أسۍ یِوان لاگنہٕ؟ ویر ییٚتہِ پاپُلیشن آسہِ نِیر ایباوُٹ 1 لیکھ، یعنی ییٚتہِ لگ بگ آسن 1 لَچھ لوٗکھ بَسان۔ اور CHC یَس منٛز کیٛاہ کیٛاہ سٹاف چھُ آسان؟ تَتہِ چھِ آسان میڈیکل سپیشلسٹ چھِ آسان، نٔرٕس چھِ آسان، باقی ہیٚلتھ ؤرکر چھِ آسان، یِم تَتہِ اَصٕل پٲٹھۍ پَنٕنۍ کٲم چھِ تَتہِ انجام دِوان۔ اور اَتھ CHC یَس منٛز کیٛاہ چھِ گژھان؟ کٔمنِٹی ہیٚلتھ سینٹرَس منٛز کیٛاہ کیٛاہ چھِ بیٚیہِ گژھان؟ اَتہِ چھِ کینٛہہ پروگرام گژھان کنڈکٹ، لگ بگ مِثال ویکسِنیشن چھُ اکھ پروگرام اکھ، یہِ چھُ گژھان اَتہِ کنڈکٹ، یعنی أچھن ہُنٛد پروگرام چھُ آسان، کُنہِ ساتہٕ کیمپ چھُ لگان اَتہِ، أچھن ہُنٛد کیمپ چھُ لگان، I camp چھُ لگان اَتہِ، ہیٚلتھ کیمپ چھُ لگان، یعنی یا چایلڈ ہیٚلتھ رِلیٹڈ کیمپ چھِ لگان اَتہِ، یا ویلفیئر سکیٖمٕز چھِ آسان، یِم کیمپ چھِ لگان اَتہِ اور یِمن ہٕنٛز کیمپن ہٕنٛز جانکٲری چھِ اَتہِ CHC سینٹرن منٛز یِوان اَصٕل پٲٹھۍ لوٗکن دِنہٕ، لوٗکھ چھِ یِوان باخبر کرنہٕ۔ پیارے بچو، اَتہِ آو بیٛاکھ آو ویکسِنیشن۔ ویکسِنیشن کیٛاہ گوٚو؟ ویکسِنیشن گٔے سُہ اکھ، یہِ چھُ اکھ سُہ دوا اور یُس بٮ۪مارن چھُ یِوان کرنہٕ اور اَمہِ سۭتۍ چھِ، اَمہِ ویکسِنیشن سۭتۍ چھِ أمِس بٮ۪مارَس شکتی میلان تاکہِ یہِ چھُ ہٮ۪کان بٮ۪مارِ سۭتۍ اَصٕل پٲٹھۍ لٔڑِتھ۔ اور by vaccination child can be protected against serious diseases۔ اور ویکسِنیشن چھِ بَچَس تہِ یِوان کرنہٕ تاکہِ سُہ چھُ مہلک بٮ۪مارِ نِش ہٮ۪کان بٔچِتھ۔ ویکسِنیشن کُس کُس چھُ؟ لایک مِثال، ووٗپِنٛگ کف چھُ، یعنی یہِ خۄشٕک ژٲس چھِ آسان اِنسانَس، یَتھ وَنان کٲشِر پٲٹھۍ أسۍ کۄکَر ژٲس چھِس وَنان أسۍ، یا یہِ ہا یہِ ٹیٹنَس چھِ، یا یہِ ڈِپتھیٖریا چھِ، یا میٖزلٕز چھِ۔ ڈِپتھیٖریا گوٚو یہِ ہا یہِ، کیٛاہ چھِ اَتھ وَنان، یہِ ہا یہِ ۂٹِس چھِ آسان خۄشٕک، کھوٚٹ چھُ آسان خۄشٕک گوٚمُت یا کٕرٛش لَگان ۂٹِس، تہٕ اَتھ بارَس منٛز چھِ یِوان ویکسِنیشن دِنہٕ۔ یا ٹیٹنَس، کُنہِ جایہِ چھِ اِنسانَس کیُل اَژان کھۄرَس منٛز یا اَتھَس چھُس لَگان یا زخمی چھِ گژھان، پَتہٕ چھِ یِوان ٹیٹنَس کَرنہٕ، یا میٖزلٕز یا یہِ ہُلہٕ ۂج بٮ۪مٲرۍ چھِ نیران، تہٕ تَمہِ خٲطرٕ چھِ یِوان ویکسِنیشن کَرنہٕ۔ اور یِم ویکسِنیشن چھِ یِمنٕے یِمَے یہِ ہا یہِ سینٹرن منٛز یِوان کَرنہٕ اور یہِ ہا یہِ پَتہٕ تاکہِ بٮ۪مارٮ۪ن چھِ علاج گژھان یِمو ویکسِنیشنو سۭتۍ۔ پیارے بچو، یہِ ٲس واریاہ بٔڑ لیسن اور اَتھ منٛز کٔرۍ مےٚ کینٛہہ پوینٹس تۄہہِ ییٚتہِ سمجھاونٕچ کوٗشِش۔ تہٕ اِنشاء اللہ نیکسٹ پٮ۪ٹھ کَرٕ بہٕ کٲم، اَتہِ روٗدۍ کینٛہہ بیٚیہِ پوینٹس اور بیٚکِس کلاسَس منٛز کَرٕ بہٕ تِم پوینٹس تۄہہِ برٛونٛہہ کَنہِ کلیئر، تہٕ تاکہِ تۄہہِ یِیو سمجھ۔ تہٕ وَسَلام۔